ہوکس بوکس پیش کرتا ہے۔ ریگِستانس منٛز روٗدمُت۔ او، بہٕ چھُس صرف میلن تہٕ میلن ہٕنٛز سیٖکہٕ وُچھان۔ یہِ چھُ واریاہ گرم، اسہِ تہِ چھُ تقریباً آب ختم گوٚمُت۔ امہِ نقشہ مُطٲبِق پزِ اسہِ جلدی نخلستانس تام واتُن تاکہِ سحر ہیٚکہِ اسہِ تُلِتھ، تہٕ بہٕ چھُس یژھان وُچھُن۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اکھ کمپاس یُس تۄہہِ ہدایت ہاوان چھُ۔ تاجر تہٕ ملاح ٲسۍ گۄڈنِکۍ یِم استعمال کران، واریاہ ؤری برونٛہہ پننہِ وتھ ژھارنہٕ خٲطرٕ۔ یہِ چھُ وازُل ڈائل۔ یہِ چھُ شمالس کُن اشارٕ کران۔ اگر أسۍ دٔچھنہِ طرفہٕ گژھو، أسۍ چھِ مشرق۔ پرٛٮ۪تھ نقشس پٮ۪ٹھ ییہِ اکھ کمپاس تہِ بناونہٕ۔ ٹھیٖک چھُ، بہٕ چھُس یژھان وُچھُن۔ ٹھیٖک، مےٚ نزدیٖک یِیِو تہٕ پنُن بُتھ ہٲیِو۔ او نہ، کمپاس چھُ نزدیٖک یِوان۔ اگر تُہۍ دۄشوے ٹھیٖک چھِو، تیٚلہِ اوس یہِ خوفناک۔ مگر اَتہِ چھُ واریاہ کم آب بچیومُت۔ مےٚ چھُ پیاسہٕ محسوٗس کران۔ یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ وُچھِتھ زِ بیٚیہِ کیٛاہ چھُ۔ مےٚ چھُنہٕ آب وُچھان، مگر مےٚ وُچھ سُہ۔ اچھا۔ تۄہہِ یہِ وُچھ، سُہ اوس اکھ مرغ۔ چکن منٛز چلو گرم تہٕ گرم سطح چیٚیِو، شیہہ بوٚڑ شیہہ۔ لہذا، تۄہہِ یہِ چھُو وُچھان، سُہ چھُنہٕ آب، بلکہِ آسمانُک عکس۔ أسۍ کمہِ طرفہٕ گژھو وۄنۍ؟ ہیلو مام، أسۍ کتہِ چھِ گژھان؟ ٹھیٖک چھُ ماجا، اسہِ چھُ تتھ وتہِ گژھُن یتھ کُن تُہۍ صحیح چھِو۔ ژےٚ کِتھ پٲٹھۍ چھےٚ پتہ؟ مےٚ وُچھ تتہِ کانٛہہ۔ یہِ چھُ اکھ کیکٹس، ییٚمیُک مطلب چھُ زِ أسۍ گژھِ آبس قریب آسُن۔ اسہِ کوٚر یہِ بیوقوف ہُنٛد تھمب کٔرِتھ۔ کیٛاہ ییٚتہِ چھَنہٕ زیادٕ سردی؟ وۄنۍ ہیٚکِو تُہۍ پننہِ بوتل بٔرِتھ، ہیٚکِو سہارا۔ یہِ چھُ گژھنُک ٹائم۔ ٹھیٖک چھُ، بہٕ چھُس یِوان۔